نیچے بیٹھو، کیوں کھڑا بیٹھی ہو؟ نیچے بیٹھو۔ اَن ژٕ چایہِ کَپا اَکھ، بہٕ اَنہٕ یَپٲرۍ یہِ رٲچھ۔ بیٚیہِ کَرٕ وٕشنیرا پُشنیرا۔ وۄنۍ آیَس بہٕ وارِ منٛز گَرٕ، ترٛوو مےٚ تِمَن بَتہٕ تٔتی، تِم کھٮ۪ن پانَے تہٕ وۄنۍ کھٮ۪مہٕ بہٕ پانَس بَتہٕ۔ پَتہٕ چھِ اَسہِ باغَس منٛز گژھُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آج میں اپنی ویورز کو دکھاؤں گی ہم ڈیلی کام کیا کیا کرتے ہیں، گھر میں کون کون سا کام ہوتا ہے جو ہم کنٹینیو کرتے ہیں دن بہ دن، دن بہ دن۔ آپ لوگ ویڈیو پہ بنے رہنا، چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ گوجہِ چھِ اَسہِ تاپَس ترٛایمَژٕ، یِمَن کیٛاہ کَرو أسۍ تَمہِ پَتہٕ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ، تۄہہِ لَگیو پَتہ گوجہِ تاپَس ترٛٲوِتھ پَتہٕ کیٛاہ چھِ أسۍ یِمَن کَران۔ گری کو ہم نے دھوپ میں ڈال دیا ہے اور دیکھو، مرچی کو بھی ہم نے مالا کیا ہے، دیکھ رہے ہوں گے۔ دیکھو، ہم نے رکھے ہیں دھوپ میں، سوکھ جائیں گے۔ جب تک دھوپ نکلتا ہے تب تک سوکھ جائیں گے۔ اور آدھا مرچی تو ابھی بھی وہاں ہی ہے اس سائیڈ میں، یہ بھی سوکھ جائیں گے۔ اور فی الحال تو میں بیٹھی ہوں دھوپ میں۔ بہٕ چھَس گوجَن رٲچھ، کیٛازِ جاناوار چھِ نِوان گوجہِ۔ توتہِ چھِ أسۍ گوجہِ بَستہٕ یِمَن ترٛاوان، توٚپتہٕ تہِ چھِنہٕ پَتھ ہَٹان کینٛہہ۔ اور اب مجھے کام ہے کچن میں، بہن آئے گی، اب وہ یہاں پہ بیٹھے گی، تو دیکھتے ہیں کیا ہوگا۔ گری سوکھنے کے بعد ہم اندر لے کے جاتے ہیں روم میں، پھر وہی رکھتے ہیں اور اس کے بعد کوئی بھی آتا ہے لینے کے لیے۔ آج دھوپ اتنی اچھی لگتی ہے نا، پوچھو مت، کیونکہ ٹھنڈ کا موسم ہے، بہت ٹھنڈ ہے۔ دھوپ بھی اچھی لگتی ہے، کبھی کبھی دھوپ بھی نکلتا ہے۔ صبح شام تو بہت زیادہ ٹھنڈ ہوتی ہے، مزہ آتا ہے دھوپ میں بیٹھنا۔ وَلہٕ اے روز گوجا کھیٚیا جانوارو۔ یَتھ نیٖج چھَنہٕ آز تیوٗتاہ سبزار کینٛہہ، کیٛازِ ڈسمبر چھِ چلان۔ جوٗن جُلایَس منٛز، مارٕچ اپریلَس منٛز چھِ آسان بیٚیہِ سبزار یَتھ۔ کینٛہہ فٕلاوَر چھِ موٗجوٗد، یِمَن چھِ وٕنہِ پوش۔ باقٕے چھِ ہۄتھ درٛامُت اَکھ پوش۔ باقٕے چھِ سورُے وۄنۍ نیوٗل، چھُنہٕ کِہیٖنۍ، سورُے چھُ وۄنۍ ختم فی الحال اَتہِ نیٖج۔ ژٕ کیٛاہ کران؟ ڈوٗنٮ۪ن چھُکھا پھیُر دِوان؟ ہم اخروٹ کا کام کرتے ہیں۔ ان بوریوں میں اخروٹ ہے جو بہن دھوپ میں رکھتی ہے، آپ لوگ دیکھ رہے ہوں گے۔ پَتہٕ پٮ۪وان اگر چھِ تاپھ، پَتہٕ گژھان خۄشِک، نَتہٕ چھِ پَتہٕ لاران ترٛپالَس اَمیُک یہِ ہان۔ اب میں جاؤں گی اندر، اب بہن بیٹھے گی یہاں پہ۔ بے پتھر، نیچے بیٹھو، کیوں کھڑا بیٹھی ہو؟ نیچے بیٹھو۔ اَن ژٕ چایہِ کَپا اَکھ، بہٕ اَنہٕ یَپٲرۍ یہِ رٲچھ، بیٚیہِ کَرٕ وٕشنیرا پُشنیرا۔ ٹھیک ہے، آپ بیٹھو دھوپ میں، میں تب تک چائے بنا لوں گی اور اس کے بعد ہم یہاں پہ چائے پئیں گے۔ بَناو ژٕ چاے۔ مرژٕوانٛگُن ہۄکھنَے؟ ہاں؟ گری تو اب ہم نے دھوپ میں اچھی طرح سے سکھایا ہے اور روم میں بھی ڈال دیا ہے۔ اگر 10-15 دن تک روم میں ہی رہیں گے تو خراب ہونے کا کوئی خطرہ نہیں ہے۔ کم سے کم 10 دن، 20 دن، ایک مہینے تک اگر ایسے ہی رہیں گے تو خراب بالکل نہیں ہو جائیں گے۔ آگے آپ لوگ دیکھ لینا میں آگے کیا کام کروں گی۔ دن میں تو کام بہت زیادہ ہوتا ہے، اب میں کیا کیا کام کروں گی، آپ لوگ ویڈیو پہ بنے رہنا۔ ماشاءاللہ گری تو بہت اچھی ہے، ہر کسی کے گھر میں گری نہیں ہوتی ہے۔ ماشاءاللہ ہمارے گھر میں تو سب کچھ ہے۔ یَپٲرۍ کِنۍ چھِ یہِ کھٔج ترٛٲومٕژ تاپَس۔ یہِ چھِ ہۄچھمٕژ، یہِ دَگو یَتھ نیٚمہِ منٛز۔ یہِ چھِ گایہِ خٲطرٕ، ترٛاوو یَتھ ہِش نیٚمہِ منٛز۔ گَرَس منٛز چھِ واریاہ کامہِ آسان، یِم پٮ۪وان چھِ دۄہَے دۄہَے کَرٕنۍ۔ ژٕ اَن صابَن اَندَر، وٕچھ پَلو تہِ چھَکو وۄنۍ۔ ہم نِمو ہۄتھ ہِش کرٛیٖلِس پٮ۪ٹھ پَلو چھَلنہِ، یَتھ پنٛنِس کرٛیٖلِس آبٕے چھِنہٕ آز۔ ژٕ اَن صابَن ہَتھا اَندَر، تام بیٚہمو تاپَس، أتۍ گژھو پَلو چھَلنہِ۔ پَلو تہِ أنۍ مےٚ، چھَکو وۄنۍ یَتھ بیٚکِس کرٛیٖلِس پٮ۪ٹھ۔ وۄنۍ درٛایَس بہٕ وارِ منٛز۔ تَتہِ چھِ مٔمی، بیٚیہِ چھِ بَے، بیٚیہِ چھِ پاپہٕ۔ تِم چھِ زٔمیٖن تُلان تَتہِ، تِمَن تھاوان رَنٛدٕ وَنٛدٕ بَنٲیِتھ ہاکہٕ بیٲلِس خٲطرٕ۔ بہٕ گژھٕ وۄنۍ تِمَن بَتہٕ ہٮ۪تھ۔ یَتھ منٛز چھُ سیُن، بَتہٕ چھُ پَجہِ منٛز۔ وۄنۍ نیرٕ بہٕ وارٕ وارٕ، گژھٕ بہٕ تِمَن بَتہٕ ہٮ۪تھ۔ تَمہِ پَتہٕ چھُ باغَس منٛز گژھُن زالُن ڈُونہِ۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ گَرچہِ کامہِ کۭژاہ چھِ آسان، ییٚلہِ اِنسان کَرِ، تیٚلہِ چھِنہٕ آسان شُمارٕے گَرچَن کامٮ۪ن۔ ژٕ رَٹ بَتہٕ اُکنُے، تُہۍ کھیٚیِو بَتہٕ۔ پانَس کوٗتاہ؟ نہ۔ وَلہٕ پانَس کیٛاہ؟ رَٹ ژٕ اَتھ منٛز یہِ۔ مےٚ ووٚن ما تۄہہِ ترٛٮ۪ن یور۔ اچھا۔ بہٕ گژھٕ گَرٕ، بہٕ کھٮ۪مہٕ گَرِ بَتہٕ، أسۍ گژھو باغَس منٛز زالُن ڈُونہِ، تُہۍ کھیٚیِو بَتہٕ۔ گۄڈٕ ژٕ مےٚ اَدٕ۔ پانَس کَتہِ اوٚن مےٚ؟ مےٚ اوٚن ما تۄہہِ ترٛٮ۪ن بَتہٕ یور؟ پَتہٕ کھالَکھ نا بانہٕ پانَے گَرٕ، تہٕ أسۍ گژھو زالُن ڈُونہِ۔ ترٛیش حظ چھِ گرم تہِ تُرٕنۍ تہِ دۄنوَے منٛز۔ تُرٕنۍ ترٛیش دِیِو ییٚمِس توصیٖفَس تہٕ بیٚیہِ چھِ مومَس۔ کیٛاہ؟ اَصٕل، اَصٕل۔ یہِ کٔمۍ ووت؟ یہِ ووت پاپا، ژےٚ کِنہٕ یہِ؟ ہو۔ کُس کھیٚیَن؟ بہٕ گژھٕ کھیٚیِو تُہۍ بَتہٕ۔ وۄنۍ آیَس بہٕ وارِ منٛز گَرٕ، ترٛوو مےٚ تِمَن بَتہٕ تٔتی، تِم کھٮ۪ن پانَے تہٕ وۄنۍ کھٮ۪مہٕ بہٕ پانَس بَتہٕ۔ پَتہٕ چھِ اَسہِ باغَس منٛز گژھُن۔ بسم اللہ۔ یہِ چھِ مُرۍ دال، بیٚیہِ چھِ آنٛچار۔ یِم چھِ گۄگجہِ۔ مُرۍ دال، آنٛچار تہٕ گۄگجہِ۔ وٕچھو کیُتھ مَزٕ چھُ۔ بسم اللہ الرحمن الرحیم۔ آنٛچار کوٗتاہ ژوٚک گوٚمُت۔ وۄنۍ کھٮ۪مہٕ بہٕ بَتہٕ، گژھو أسۍ تَمہِ پَتہٕ باغَس منٛز۔ اگر سُہ ویٖڈیو کٲنٛسہِ وٕچھُن آسہِ، تَمہِ خٲطرٕ پیٚیہِ تۄہہِ چَنَل سبسکرایب کَرٕنۍ۔ چلو، اگر آج کی ویڈیو اچھی لگی تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ چلو، اب نیکسٹ ویڈیو میں ملاقات کرتے ہیں ایک اچھی ویڈیو کے ساتھ۔ تب تک کے لیے اللہ حافظ۔